ییٚلہِ یِم سَمکھے تہٕ یہِ لٔج یِوان ناظمَس۔ کیٛاہ اوسُس ناو؟ ناظم۔ ناظمَس۔ دوٚپنَس، "ژٕے کھَس۔" دوٚپنَس، "نہ، بہٕ کھَسہٕ نہٕ کینٛہہ۔" "ژٕے کھَس۔" دوٚپنَس، "نہ، ژٕے کھَس۔" دوٚپنَس، "نہ۔" دوٚپنَس، "تیٚلہِ کھَسو وۄنۍ دۄشوَے۔ تیٚلہِ کھَسو دۄشوَے۔" کھٔتۍ یِم سۄنہٕ سٕنٛدِس زانپانَس منٛز دۄشوَے۔ کیٛاہ کھٔتۍ؟ دۄشوَے۔ دۄشوَے۔ تہٕ چھِ پَکان۔ پَکناوان ہُم کٔہرۍ۔ تِمَن ٲسۍ وَنان کٔہرۍ۔ یِم چھِ پَکناوان أمِس تہٕ بَس وٲتۍ وۄنۍ نزدیٖک بادشاہ محلہٕ۔ ییٚلہِ نزدیٖک وٲتۍ، اما اَمہِ زانپانہٕ منٛز ییٚلہِ یہِ پَتھر ترٛووُکھ، اَمہِ منٛز ووٚتھ گۄڈٕنٮ۪تھ شاہزادٕ اَکھ، مگر یہِ چھُ زبردست، بادشاہ زادٕے چھُ یہِ تہِ، أمِس تہِ چھُ حُسُن زبردست۔ ییٚلہِ اَمہِ منٛز بۄن ووٚتھ، یہِ ووٚتھ بۄن، اَمہِ پَتہٕ ؤژھ ناظمَس۔ کۄس ؤژھ؟ ناظمَس۔ ناظمَس۔ ییٚلہِ یہِ اَمہِ منٛز بۄن ووٚتھ تہٕ یہِ بادشاہَن دِژ ڈٮ۪کَس ژٕنۍ، دوٚپُن، "کیٛاہ تام دٔلیٖل چھِ، أمِس ہے جوانا سۭتۍ، منوشا چھُ أمِس سۭتۍ۔ أسۍ چھِ پٔرِستانٕکۍ، لہذا کٔرِتھ أمِس چھُ منوش زادہ سۭتۍ، تہٕ لہذا کٔرِتھ وَلہٕ وۄنۍ وٕچھو کیٛاہ وَنہِ۔" بہرحال، تہٕ آیہِ یِم، وٲتۍ وۄنۍ ژٲنٛگِکۍ محلہٕ خانَس منٛز۔ یہِ ؤژھٕکھ، دوٚپُنکھ، "نہ، تُہۍ کٔرِو خٲطِر ییٚمِس، ییٚمۍ بہٕ بچٲوٕس، ییٚمۍ بہٕ بچٲوٕس۔" وَنان چھُ مٲلِس پنٛنِس، "مولہٕ، ژٕ مہٕ گژھ حٲران، بہٕ بچٲوٕس ییٚمی، بہٕ بچٲوٕس ییٚمی۔" تہٕ لہذا کٔرِتھ دوٚپنَس، یہِ کوٚرُکھ وۄنۍ کالچَس دربارا، آسا یہِ کَتہِ اوس، یہِ کیٛاہ دٔلیٖل، یہِ کِتھ کٔنۍ لوٚگ، ژٕ کِتھ کٔنۍ بچٲونَکھ؟ دوٚپنَس، "یہِ چھُ درٛامُت نوش لَب زیننہِ۔" کیٛاہ چھُ درٛامُت؟ نوش لَب زیننہِ۔ تہٕ بہٕ اوسُس دٮ۪وَن نِوان تَتھ، ییٚلہِ مکانَس منٛز ژاو، تہٕ أمۍ وٕچھُس بہٕ تہٕ أمۍ ٲس مےٚ مۄختار ہیوٚر کُن، أمۍ ترٛوو مےٚ نٲلۍ، بہٕ گٔیَس تھوٚد ؤتھِتھ۔ أمۍ ووٚن یِتھ کٔنۍ قٕصہٕ، مےٚ ووٚنُس یِتھ کٔنۍ قٕصہٕ۔ نوش لَب چھِ مےٚ دۄدٕ بیٚنہِ، یہِ چھُ آمُت سۄے زیننہِ، سۄے زیننہِ۔ دوٚپنَس، "اچھا، کینٛہہ پَرواے چھُنہٕ تہٕ بہرحال تہٕ پٔکِو بِہِو۔" رٔٹِکھ یِم، کوٚرُکھ یِمَن خٲطرا وٲطرا زبردست أمِس تہٕ ہُہ چھُ وۄنۍ گَرِ پنٛنہِ۔ ناظمَس چھُ وۄنۍ گَرِ پنٛنہِ۔ مگر أمۍ سُنٛد مول، أمِس تہِ آو یہِ پسنٛد۔ بوٗزتھا؟ دوٚپنَس، "وَلہٕ سا کر ژٕ بادشٲہی، یہِ چھُ بادشاہ زادَے۔ یہِ چھُ کران بادشٲہی، أمۍ چھُ لوگمُت نغمہ باغس منٛز، اَتہِ ناز نغمہٕ آسان، سروٗد آسان، گٮ۪وُن آسان۔ یہِ چھُ أمِس اوٗرۍ سوزان گٮ۪وُن بوزنہِ۔" تہٕ ناظمَس تہِ چھِ أتھۍ، ناظمَس دوٚپ، یِم کیٛاہ چھِ سونٛچان، أمِس گژھِ نا یہِ مٔشِتھ نوش لَب، أمِس گژھِ نا مٔشِتھ۔ یِم چھِ أمِس ٹالان، کیٛاہ چھِس؟ ٹالان۔ بہرحال، تہٕ گوٚو منٛزٕ کیوٗنٛژ کالا۔ یہِ چھُنہ بادشٲہی وۄنۍ کران۔ أمِس تہِ گوٚو پانَس مشربٕے یہِ۔ أمِس ییٚلہِ شٲہی بنے ییٚتہِ، تہٕ أمِس منٛز گوٚو کیوٗنٛژ کالا تہٕ اما یہِ درٛاو سٲلَس شِکارَس۔ بادشاہَس دوٚپُن، دوٚپنَس، "بہٕ گژھَے سٲلَس شِکارَس۔" دوٚپنَس، "اَدٕ گژھ، تُل فوج لشکرا سۭتۍ، وۄتھ گژھ۔" یِم درٛاے سٲلَس شِکارَس۔ کوٚت درٛاے؟ سٲلَس شِکارَس۔ سٲلَس شِکارَس۔ ییٚلہِ یِم سٲلَس شِکارَس درٛاے تہٕ اما یِم چھِ أکِس جایہِ بِہِتھ، ٹٮ۪نٛٹا چھُ دِتھ، یِم چھِ أتھسٕے شِکار کرنہِ درٛٲمٕتۍ۔ بہرحال، أمۍ وٕچھ اَکہِ ناڑٕ اَکہِ مٔنٛزۍ وٕچھ یِمو أمۍ سٕنٛدیو سِپاہو اورٕ پَکان اِنسانا۔ یِم آیہِ أمِس بادشاہَس وۄنۍ، اَمہِ وقتہٕ چھُ یِمَن بادشاہ یِہوٚے، دوٚپُس، "یِتھ کٔنۍ چھِ دٔلیٖل۔" دوٚپنَکھ، "یہِ أنۍ ہُن پھٹو پھٹ رٔٹِتھ۔ یہِ ژوٗر چھا؟ یہِ کیٛاہ چھا؟ یہِ ڈاکوٗ کیٛاہ بَلاے چھا؟" تہٕ لہذا کٔرِتھ یہِ أنۍ ہُن رٔٹِتھ۔ مگر لٲجزیوس نہٕ کینٛہہ۔ یِم لارے تہٕ یِمو اوٚن یہِ رٔٹِتھ اَکہِ ناڑٕ منٛز، اوٚن۔ بہرحال ییٚلہِ یہِ اوٚنُکھ تہٕ واتنووُکھ بادشاہَس نِش، دوٚپُکھ، "پَکنٲوہُن۔" گوٚو ژھُنُن قٲد۔ پگاہ ہٮ۪مہوس بیان۔ بہرحال یہِ اوٚنُکھ اورٕ تہٕ پھیٖرۍ یِم واپس اورٕ شِکار پٮ۪ٹھ تہٕ وٲتۍ وۄنۍ گرٕ۔ کوٚت وٲتۍ؟ گرٕ۔ ییٚلہِ گرٕ وٲتۍ تہٕ اما کالچن کھیوکھ بتا وتا، أمِس پیوٚو یاد، دوٚپُن، "ہتو سُہ قٲدۍ أنیاو، تٔمِس کرٕہا پُرسِشا، ژٕ کتیُک چھُکھ، ژٕ کتہِ اوسُکھ، ژےٚ کیٛاہ چھُے کرُن؟ ژٕ کیٛازِ چھُکھ یوٗت جِنیات ہیوٗ؟ ژےٚ چھُے مس آمُت، ژےٚ چھُے نم آمٕتۍ، ژٕ کتیُک چھُکھ، کیٛاہ دٔلیٖل؟" اما أمۍ ییٚلہِ أمۍ بُلوو، واتنووُن نزدیٖک۔ أمۍ ییٚلہِ نزدیٖک واتنوو، یہِ چھُ أمِس پرژھان کران، "وَن سا، ژٕ کَتہِ آکھ؟" دوٚپنَس، "ہتہٕ حظ بادشاہَن، بہٕ کیٛاہ وَنَے ژےٚ؟ بہٕ کیٛاہ وَنَے ژےٚ؟" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "مےٚ اوس دۄدٕ بوے، تٔمِس اوس ناو عجب ملک، مگر زن اوس ژےٚ ہیوٗ۔ زن اوس ژےٚ ہیوٗ، زن تہٕ چھُکھ ژٕے، زن تہٕ چھُکھ ژٕے۔" تہٕ لہذا کٔرِتھ أسۍ گٔیاے یِتھ کٔنۍ، سُہ اوس درٛامُت نوش لب زیننہِ۔ کیٛاہ اوس درٛامُت؟ نوش لب زیننہِ۔ ہُمِس آو نا سیٖن برابر، یہِ کُس چھُ؟ آ۔ تہٕ دوٚپنَس، سُہ اوس درٛامُت نوشہٕ لفظ اَننہِ، بہٕ اوسُس سۭتۍ۔ پَتہٕ ہسا أسۍ کھٔتۍ أسۍ نایہِ، نایہِ آو طوٗفان، أسۍ گٔے دۄیو اَندو، تہِ چھُنہٕ پَے کینٛہہ، سُہ کَتھ اَندَس لوٚگ تہٕ بہٕ لوٚگُس وۄنۍ بٔٹھِس تہٕ بہٕ اوسُس وۄنۍ پَکان یَپٲرۍ۔ تہٕ یِہوٚے ہسا چھے دٔلیٖل، باقٕے نہ سا چھُس بہٕ ژوٗر ووٗر کینٛہہ۔ دوٚپنَس، اچھا؟ دوٚپنَس، اَوا۔ دوٚپنَس، گوٚو ژےٚ چھُے پوٗرٕ برٛونٛد گژھان، یہِ چھُ زَن عجب مٔلکَس ہیوٗ۔ دوٚپنَس، اَوا۔ دوٚپنَس، بٕے گوس عجب مٔلِک۔ اوٚنُن نٲیِد، کھوژ مَس، ہیٚتِس نَم، چھُنہ قٲدۍ وۄنۍ تھوٚومُت أمۍ۔ اَوا۔ تہٕ کوٚرُکھ یہِ صُبحن، کوٚرہس سرٛانا دیانا تہٕ چھُ وۄنۍ اَکہِ اَندٕ أمِس یہِ بِہِتھ عجب مٔلِک تہٕ أمۍ سُنٛد دۄدٕ بوے۔ أمِس کیٛاہ چھُ ناو دۄدٕ بٲیِس؟ راسِک۔ کیٛاہ چھُس ناو؟ راسِک۔ یِم چھِ وۄنۍ بِہِتھ، اما دۄہ گوٚو واریاہ، زٕ دۄہ گٔے، دوٚپنَس، ہَتو ژٕ وَن تہٕ مےٚ بایہِ، یَتھ کامہِ ژٕ درٛایاکھ، سُہ لوٚبتھا؟ ژٕ کیٛاہ کران یَتھ بادشٲہی؟ ژےٚ ییٚتہِ ییٚمہِ کھۄتہٕ بادشٲہی گرِ ٲسٕے، ژٕ کیٛاہ کران؟ ژےٚ ووت سُہ کٲم، ووت اَنٛد؟ یہِ گوٚو زۄنَس، دوٚپُن، او، بہٕ چھُس درٛامُت نوشہٕ لفظ اَننہِ، بہٕ چھُس پانہٕ بِہِتھ باغَس منٛز سروٗدا بوزان، تہٕ بادشٲہی آیہِ ییٚتہِ۔ یہِ چھُ پوٚز۔ أمۍ أنۍ یہِ مسناز بُلٲیِتھ۔ کیٛاہ أنِن؟ مسناز بُلٲیِتھ۔ دوٚپنَس، یِتھ کٔنۍ چھِ دٔلیٖل، لحاظہ کٔرِتھ، ژٕ وَن سا مےٚ، ژٕ یِکھا تٔمِس نِش، ژٕ ہایکھا مےٚ پَے؟ دوٚپنَس، او، ژٕ مہٕ تنبل، گۄڈٕ ووت نزدیٖک، تِم یِن وۄنۍ یور مُبارکَس۔ کیٛاہ یِن؟ مُبارکَس۔ تہٕ لحاظہ کٔرِتھ، وۄنۍ چھِ کَمٕے دۄہ، وۄنۍ چھِ کَمٕے دۄہ، ژٕ مہ سا تنبل کینٛہہ، تہٕ بہٕ ہاونی ژےٚ ییٚتی۔ دوٚپنَس، تی ہا؟ دوٚپنَس، سۄ چھِ یِوان وُہٕرۍ مُلاقاتَس میٛانہِ ماجہِ نِش۔ لہذا کٔرِتھ ؤری گوٚو آدھا، وۄنۍ یی سۄ آز میٛانہِ موٗجوٗب تہِ، بہٕ آیَس مۄکلِتھ دٮ۪وَس نِش، تہٕ لہذا کٔرِتھ آز واتہِ سۄ وۄنۍ ضروٗری یور۔ تہٕ نوشہٕ لَبہِ آسہِ سۭتۍ تٔمِس، نوشہٕ لَبہِ آسٮ۪س سۭتۍ تٔمِس۔ دوٚپنَس، اچھا تی ہا؟ دوٚپنَس، اَوا۔ دوٚپنَس، وۄنۍ ییٚتہِ یوٗت گوٚو، وۄنۍ کَرو یِم دۄہ تہٕ پَرواے چھُنہٕ کینٛہہ۔ بہرحال، یِم چھِ پرٛارنہٕ سۭتی۔ راتھ گٔیا، زٕ دۄہ گٔیا، ہفتہٕ گوٚوا، کیٛاہ گوٚوا؟ تہٕ نوشہٕ لَبہِ ہُنٛد ماجہِ کورِ زٕ پیٚیہِ وٲتِتھ مُبارکَس۔ مگر ہُہ کَتہِ چھُ گٮ۪وُن بوزان؟ ساز سروٗد بوزان۔ سُہ کَتہِ چھُکھ تھوٚومُت مست مغروٗر باغَس منٛز؟ مگر أمِس کیٛازِ چھِ یِم مغروٗر کران؟ أمِس چھُ أمِس بادشاہَس اَتہِ کِس پننِس خیال، بہٕ کرٕ أمِس پانے، أمِس پننہِ کورِ سۭتۍ، ناز مَچھِ سۭتۍ۔ مگر أمۍ چھُ ناز مَچھِ ووٚنمُت، دوٚپنَس، ژٕ چھَکھ بیٚنہِ تہٕ بہٕ چھُسی بوے۔ ژٕ چھَم بیٚنہِ تہٕ بہٕ چھُسی بوے۔ بہٕ چھُس درٛامُت نوشہٕ لَب زیننہِ، مےٚ ہاوُن سۄے۔ بہرحال، ترٛاوتکھ یِم أتھۍ تھَسٕے۔ یہِ چھُ وۄنۍ پرٛژھان أمِس ناز مَچھِ۔ کیٛاہ؟ ناز مَچھِ چھُ پرٛژھان۔ دوٚپنَس، ہَتَے ژٕ کِتھ کٔنۍ آیَکھ؟ دوٚپنَس، ہَتَے بہٕ أنِس چٲنۍ عاشقن مۄکلٲیِتھ۔ کیٛاہ؟ یُس ژےٚ عاشق چھُے گوٚمُت، بہٕ مۄکلٲوٕس تٔمی۔ دوٚپنَس، تہِ کیٛاہ ہے گوٚو؟ یِم لَجہِ نا وۄنۍ بیٚنہِ زٕ کَتھٕ کَرنہِ۔ دوٚپنَس، سُہ کیٛاہ ہے گوٚو؟ دوٚپنَس، شاہزادہ چھُ تُرکِستان آمُت۔ چھُنہٕ پانہٕ آمُت، چھُ حُسنَنٕے اوٚنمُت۔ کیٛاہ؟ چھُنہٕ پانہٕ آمُت؟ چھُ حُسنَنٕے اوٚنمُت۔ اَوا، چھُ یہِ آمُت کٲشِر پٲٹھۍ چانی مایہِ۔ یہِ چھُے ژےٚ ژھانڈان۔ تہٕ لہذا کٔرِتھ یِتھَے کٔنۍ چھے دٔلیٖل۔ دوٚپنَس، کَتہِ چھُ؟ دوٚپنَس، سُہ چھُ باغَس منٛز۔ کَتہِ چھُ؟ باغَس منٛز۔ دوٚپنَس، پَکھ بہٕ ہاونی، پَکھ بہٕ ہاونی۔ مگر أمِس چھُ زبردست پانَس عجب مٔلِک، یہِ چھُ شاہزادَے، یہِ چھُ حُسنَس منٛز زبردست۔ اما یِم ییٚلہِ درٛایہِ اَتہِ تہٕ یِم گٔے پَکان پَکان، یِم وٲتۍ باغَس منٛز۔ کوٚت وٲتۍ؟ باغَس منٛز۔ باغَس منٛز۔ اَتہِ چھُ ساز سروٗدا چلان، گٮ۪ونا۔ کیٛاہ چھُ؟ گٮ۪ونا۔ گٮ۪ونا۔ یہِ چھُ أکِس خۭمَس منٛز۔ کیٛاہ چھُ؟ أکِس خۭمَس منٛز۔ اما ییٚلہِ أکِس خۭمَس منٛز چھُ تہٕ أمۍ ہوو أمِس رٲژ، دوٚپُس، ہاے۔ اما ییٚلہِ نوش لَبہِ نظر پیٚیہِ، یہِ گٔے بے ہوش۔ یُتھ چھُ أمِس تہِ عجب مٔلکَس تہِ حُسُن۔ کیٛاہ گٔے؟ بے ہوش۔ بے ہوش۔ ہُمِس تہِ پیٚیہِ نظر، سُہ تہِ گوٚو بے ہوش۔ سُہ تہِ گوٚو بے ہوش۔ بے ہوش۔ تٔمِس پیٚیہِ نا نظر، سُہ تہِ گوٚو بے ہوش۔ بہرحال، یِم پھِرۍ ہوش ہی تہٕ أنۍ ناز مَچھِ أنۍ یِم نزدیٖک نزدیٖک۔ دوٚپنَس، یِتھ کٔنۍ چھَو دٔلیٖل۔ بوٗزتھا؟ دوٚپنَس، اچھا، ژٕ کِتھ کٔنۍ لوٚگُکھ یور؟ دوٚپنَس، یِتھ کٔنۍ بَنے دٔلیٖل، لہذا کٔرِتھ بہٕ چھُس ژےٚ عاشق گوٚمُت۔ بہٕ اوٚنُس چٲنی یا مایہِ محبتن یوٚت تامَتھ مےٚ گوٚو یوٗت کال سفر کران تہٕ بہٕ آس تَوَے۔ بہرحال، ناظمس ترٛٲے یِم الگ ٹٮ۪نٛٹس منٛز، یِم چھِ کتھا باتھا کران۔ نوشہٕ لبہِ ہٕنٛز ماجہِ ووٚن مسنازِ ہٕنٛز ماجہِ، کیٛاہ یِم چھِنا بیٚنہِ؟ دوٚپنس، ہتے ژٕ وَن تہٕ مےٚ، یِمن کورٮ۪ن کیٛازِ گوٚو ژیر؟ یِمے باغس منٛز گٔے، یِمن کیٛازِ گوٚو ژیر؟ دوٚپنس، ہتے یوٗتہِ کالُک مُلاقاتھا کرنَے، تِم آسن بِہِتھ دربارا کرنہِ، کتھٕ پونٛشہِ کران۔ تہٕ لہذا کٔرِتھ تَوَے موٗجوٗب۔ مگر أمِس لٔج یِہوٚے ریشی، دوٚپنَس، "ہے نہ، بہٕ دِمہٕ نظر، یِمَن کیٛازِ گوٚو ژیر، بہٕ کَرَکھ آلو پانَے۔" دوٚپنَس، "ہَتَے بہٕ کَرَکھ۔" دوٚپنَس، "نہ، بَے کَرَکھ۔" اَما یِم درٛایہِ دۄشوَے۔ کیٛاہ درٛایہِ؟ دۄشوَے۔ دۄشوَے۔ یِم درٛایہِ باغَس کُن۔ کیٛاہ درٛایہِ؟ باغَس کُن۔ اَما ییٚلہِ باغَس کُن درٛایہِ تہٕ اَتہِ دِژ أمۍ نظر، اَتہِ وٕچھِن منوج دادا، کیٛازِ یِم چھِنا پٔریہِ۔ اَتہِ وٕچھُن منوج دادا أمِس پننہِ نوش لبہِ نِش اَتھ ٹٮ۪نٛٹَس منٛز یِمن آمُت آرام، یِم شیٚنٛگمٕتۍ۔ کیٛاہ؟ یِم شیٚنٛگمٕتۍ۔ یِمن شیٚنٛگمٕتۍ، یِمن پیٚمٕژ نیٚنٛدٕر۔ وۄنۍ ییٖتہِ کالُک ہُہ تھوٚکمُت، تہٕ لہذا کٔرِتھ یِمن ییٚلہِ نیٚنٛدٕر پیٚمٕژ، أمۍ ییٚلہِ أمِس نظرا دوٚپنَس، ہَتٕے، أمۍ دِژ ڈٮ۪کَس ژَنٛڈا، دوٚپنَس، ہَتٕے، یی اوسا بروسہٕ مےٚ، یی کوٚر ژےٚ وۄنۍ۔ لہذا کٔرِتھ أمۍ کٔر کٲم، أمۍ دیُت پٔرِیَن حُکُم۔ نوش لمہِ ہٕنٛز ماجہِ دیُت پٔرِیَن حُکُم۔ دوٚپنَکھ، اَتھ کٔرِو کٲم، اَتھ پَلنٛگَس، یَتھ پٮ۪ٹھ یِم شیٚنٛگِتھ چھِ، نہ گژھِ ہُہ گژھُن ہُشار، نہ گژھِ ہُہ گژھُن ہُشار۔ لہذا کٔرِتھ یہِ تُلِہُن، یہِ واتنٲیہُن پننِس کمرس منٛز، تھٲیہُن تٔتھۍ تہٕ یہِ گژھِ نہٕ ہُشار گژھٕنۍ کینٛہہ۔ تہٕ یُس یہِ جوان چھُ، منوج داد چھُ، یہِ تُلِہُن یِتھَے کٔنۍ، یہِ ترٛٲیہُن کُنہِ سہارس منٛز، ییٚتہِ نہٕ کانٛہہ سہارے آسہِ، تَتی ترٛٲیہُن یہِ دُبہٕ، یُتھ یہِ مَرِ۔ تہٕ ہُہ ؤژھ وۄنۍ نوش لبہِ ہٕنٛز موج تہٕ درٛاے وۄنۍ گرٕ کُن۔ کوٚت درٛاے؟ گرٕ کُن۔ وٲژ گرٕ۔ گرٕ ییٚلہِ وٲژ تہٕ اَتہِ وٕچھِن یہِ پٔری، کۄس؟ نوش لب۔ یہِ چھِ گٔمٕژ دیوانہٕ۔ کیٛاہ؟ یہِ چھِ گٔمٕژ دیوانہٕ۔ یہِ چھِ گٔمٕژ دیوانہٕ۔ یہِ چھِ بٲتھ وَنان۔ کیٛاہ چھِ؟ بٲتھ وَنان۔ بٲتھ وَنان۔ أمۍ ییٚلہِ وٕچھ، دوٚپُن، ہو، یَتھ گژھِ ننٮ۪ر۔ نوش لبہِ ہٕنٛز ماجہِ دوٚپ، یَتھ گژھِ ننٮ۪ر۔ ننٮ۪ر۔ لہذا کٔرِتھ، وۄنۍ کیٛاہ کَرٕ بہٕ أمِس؟ وۄنۍ کیٛاہ کَرٕ بہٕ أمِس؟ أمۍ تُل پھۄکھ، دیُتنَس پھۄکھ تہٕ أمِس ہٲر۔ یہِ ژٔج پھٕر کٔرِتھ۔ أمۍ دوٚپ، افسوس کی بات، مےٚ گوٚو اَتُر۔ مےٚ گوٚو اَتُر۔ اَتُر۔ یہِ ژٔج دارِ کِنۍ پھٕر کٔرِتھ، یہِ کَتہِ ژھانٛڈِ؟ مۄکلے کَتھا۔ ترٛاوتَن یہِ وُپھنَس سۭتی۔ نوش لبہِ ہٕنٛز موج چھِ گَرِ۔ کَتہِ چھِ؟ گَرِ۔ گَرِ۔ تہٕ مسناز تہِ چھِ پننہِ ماجہِ نِش گَرِ۔ تٔمِس چھِ بیٛاکھ بیٚنہِ، بوٗزتھا؟ نازمَس تہٕ مسناز، یِم چھِ بیٚننہِ۔ کیٛاہ؟ بیٚنہِ۔ بابا، یِم چھِ بیٚنہِ، یِم چھِ از زٕ بیٚنہِ۔ تہٕ جناب، اما یہِ چھِ پھیران اسمٲنۍ، یہِ چھِ ژھانڈان عجب ملکس۔ کس چھِ ژھانڈان؟ عجب ملکس۔ عجب ملکس۔ عجب ملکس اوس بیٛاکھ دۄدٕ بوے، بیٚیِس أتھۍ شہرس منٛزٕے بیٛاکھ دۄدٕ بوے۔ أمِس اوس ناو موسوٗم شاہ۔ کیٛاہ اوسُس ناو؟ موسوٗم۔ موسوٗم شاہ۔ یہِ تہِ اوس اَہِنٛزی شکلہِ ہیوٗ۔ کیٛاہ اوس؟ اَہِنٛزی۔ عجب ملکٕنۍ شکلہِ۔ اما أمِس ہارِ ییٚلہِ نظر پیٚیہِ، دوٚپُن، آسہِ تے عجب ملک تہٕ یِہوٚے۔ یہِ چھُ باغس منٛز قرآن پران، یہِ چھُ أتھسٕے قرآن پران۔ اما یہِ ہٲر ؤژھ بۄن بۄن۔ یہِ ہٲر ؤژھ بۄن بۄن۔ ہٲر ییٚلہِ بۄن بۄن ؤژھ تہٕ ہُمۍ ترٛٲے أمِس پھلہٕ پھٔلۍ ہنا۔ یہِ ہٲر آیہِ نزدیٖک نزدیٖک، أمۍ دِژ أمِس زنٛگہِ تھپھ۔ یہِ کٔرٕن بنٛد۔ کیٛاہ کٔرٕن؟ بنٛد۔ بنٛد۔ بنٛد ییٚلہِ کٔرٕن، دوٚپنَس، "اے جاناوار، تَسُن چھُے سوال، ییٚمۍ پٲدٕ کوٚرُکھ ژٕ تہٕ بہٕ تہِ۔ ژٕ کِتھ کٔنۍ لوٚگُکھ زالَس؟ ژٕ کِتھ کٔنۍ پھَسیوکھ یِتھ کٔنۍ؟ یِتھ کٔنۍ نے چھُنہٕ جاناوار یِوان، مگر ژٕ وَن تہٕ مےٚ وۄنۍ، ژٕ کِتھ کٔنۍ پھَسیوکھ؟" أمِس تہِ آیہِ بقدرت زبان۔ تیٚلہِ اوس پوٚزُتھ، أمِس تہِ آیہِ زبان۔ دوٚپنَس، ییٚمہِ کَتھِ چھِ یہِ کَتھ، بہٕ چھُس عجب ملک ژھانڈان، بہٕ چھَس عجب ملک۔ عجب ملک ژھانڈان۔ دوٚپنَس، اچھا، کینٛہہ پرواے چھُنہٕ، بہٕ ہاونی عجب ملک۔ دوٚپنَس، مےٚ دیُت ماجہِ پھۄکھ یِتھ کٔنۍ، بہٕ اوسُس یِتھ کٔنۍ عجب ملکَس عاشق گٔمٕژ۔ أسۍ ٲسۍ باغس منٛز، یِتھ کٔنۍ سپدیو واقعہ، تٔمۍ دیُت مےٚ پھۄکھ، مےٚ بنے ہٲر۔ بہٕ چھَس وۄنۍ وٕڑان وٕڑان، بہٕ چھَس عجب ملک ژھانڈان۔ دوٚپنَس، کینٛہہ پرواے چھُنہٕ۔ أمۍ دوٚپ، یہِ چھُ یِژھ جاناوار، لہذا کٔرِتھ بہٕ نِمَن تٔمۍ سٕے ماجہِ نِش۔ دوٚپنَس، مےٚ چھُ ناو موسوٗم شاہ۔ کیٛاہ چھُس ناو؟ موسوٗم۔ موسوٗم شاہ۔ تہٕ دوٚپنَس، مےٚ گوٚو برٛونٛہہ، ژٕے چھُکھ عجب ملک۔ مےٚ گوٚو برٛونٛہہ، ژٕے چھُکھ عجب۔ ژٕے چھُکھ عجب ملک۔ دوٚپنَس، نہ، بہٕ چھُس نہٕ عجب ملک۔ بہٕ چھُس تٔمِس دۄدٕ بوے۔ بہٕ چھُس تٔمِس دۄدٕ بوے۔ لہذا کٔرِتھ عجب مٔلِک چھُس نہٕ بہٕ کینٛہہ۔ دوٚپنَس، تَوَے موٗجوٗب لوگُے مےٚ پَنُن پان زالَس۔ تہٕ أمۍ چھَنا رٔٹمٕژ یہِ، أمۍ کٔر یہِ بنٛد، أمۍ لٲج یہِ ٹھُپِس۔ کَتھ لٲجِن؟ ٹھُپِس۔ دوٚپُن، لہذا کٔرِتھ وۄنۍ ہاوَن بہٕ یہِ عجب مٔلکَس۔ تہٕ بہرحال أمۍ لٲج یہِ ٹھُپِس تہٕ یہِ تہِ چھُ پَکان۔ اما عجب مٔلِک ییٚلہِ تھوٚد ووٚتھ، سُہ بَچہٕ اوس قۄدرَتَس بَچاوُن، یہِ تہِ چھُ پَکان بیٚیہِ واپَس أتھۍ شہرَس، پٔرِستانَس کُن۔ تَتھ چھُ ناو پٔرِستان۔ تُرکِستانُک اوس عجب مٔلِک۔ تُرکِستانُک اوس عجب مٔلِک۔ تَتھ شہرَس اوس ناو تُرکِستان۔ ییٚمہِ شہرٕچ یہِ نوش لَب اوس، اَتھ اوس ناو پٔرِستان۔ کیٛاہ اوس ناو؟ پٔرِستان۔ بہرحال چھُ وۄنۍ پَکان موسم شاہ تہِ ٹھُپِس منٛز ہٲر ہٮ۪تھ۔ عجب مٔلِک تہِ چھُ پَکان پیدل تہٕ چھِ یِم پَکان وۄنۍ دۄشوَے توٗرۍ۔ تٔمۍ دوٚپُن، بہٕ گژھن بیٚیہِ توٗرۍ۔ أمِس ما چھِ پَتہ تٔمِس چھِ ہٲر بَنیمٕژ؟ عجب مٔلکَس ما چھِ پَتہ؟ یہِ درٛاو وۄنۍ بیٚیہِ تٔمۍ سٕے نِش۔ اچھا، موسم شاہ چھُ پَتہٕے أمِس بَنے ہٲر، بہٕ نِمَن یہِ پنٛنہِ ماجہِ نِش۔ لہذا کٔرِتھ سُہ تہِ واتہِ توٚتُے بیٚیہِ، عجب مٔلِک واتہِ أمِس بیٚیہِ ژھانٛڈنہِ۔ تہٕ لہذا کٔرِتھ وۄنۍ وٕچھو تَتی سَمکھو أسۍ۔ بہرحال یِم چھِ پَکان، ہُم چھِ پَکان تہٕ منٛزٕ گوٚو 6 رٮ۪تھ گٔیا، ؤری گوٚوا، دۄہ گوٚوا، رٮ۪تھ گوٚوا، پَش گوٚوا تہٕ ووت یہِ اوٚت۔ اما عجب مٔلِک تہِ ووت ہُمِس پٔری نِش۔ کَس پٔری؟ ناظمَس۔ کیٛاہ اوسُس ناو؟ ناظمَس۔ تہٕ یہِ تہِ ووت تِہُنٛد گرٕ تہٕ ہُہ تہِ ووت موسم شاہ أمِس یہِ ہٲر ہٮ۪تھ۔ اما أمۍ ییٚلہِ یہِ ہٲر ہٲو أمِس تہٕ أمۍ دِژ أمِس پھۄکھ، أمِس بَنے بیٚیہِ نوش لَب۔ کیٛاہ؟ أمِس بَنے نوش لَب۔ أمِس ییٚلہِ نوش لَب بَنے تہٕ أمۍ روٚٹ وۄنۍ یہِ۔ أتھۍ حالَس چھُنہ وۄنۍ أتھۍ موسم شاہ تہِ۔ اچھا، راسیا کَتہِ چھُ؟ ناظمَس سٕنٛدِ گَرِ۔ تٔمِس چھِ بیٛاکھ ناظمَس تہٕ مَسناز۔ یِم چھِ زٕ بیٚنہِ۔ تہٕ لہذا کٔرِتھ تِم چھِ تٔتھۍ۔ تِم عجب مٔلِک تہِ ووت نا وۄنۍ بیٚیہِ توٚتُے۔ یہِ ووت وۄنۍ بیٚیہِ یِہُنٛدُے گَرٕ۔ تہٕ ییٚلہِ یہِ اوٚت ووت، تہٕ یہِ چھُ وۄنۍ بِہِتھ أتھۍ تہٕ موسم شاہ کَتہِ چھُ؟ ہٲر ہٮ۪تھ آمُت۔ تہٕ یہِ چھُ وۄنۍ أتھۍ بِہِتھ پٔژھۍ لٲجِس یہِ تہٕ اما أتھۍ سۭتۍ دوٚپمَس، کہِ سۄ کٔمۍ وۄنۍ، کیٛاہ دٔلیٖل، کَمہِ دٔلیٖل؟ دوٚپمَس، یِتھ کٔنۍ ٲس تٔمِس، بیٚیہِ دۄدٕ بیٚنہِ ٲس ییٚمِس نوش لَبہِ، سۄ ٲس نِمٕژ دٮ۪وَن، تَتہِ أنۍ تٔمی مۄکلٲیِتھ تہٕ لہذا کٔرِتھ یِتھ کٔنۍ۔ دوٚپمَس، ہسا تِم کَتہِ بَسان؟ دوٚپنَس، تِم چھِ فلٲنۍ جایہِ بَسان۔ تہٕ دوٚپنَس، اچھا، تہِ وۄنۍ کیٛاہ کَرو؟ کیٛاہ؟ دوٚپنَس، یہِ گٔے دیوانہٕ تُہنٛدی موٗجوٗب۔ دوٚپنَس، یہِ گٔے وۄنۍ مجبوٗر پانَے تٔمِس ژھانٛڈنہٕ خٲطرٕ۔ کَس؟ یہِ ما چھَس ماننٕے نوش لَب کینٛہہ۔ دوٚپنَس، نہ، بہٕ مانَے نہٕ۔ مےٚ چھُ یا تہِ کَرُن عجب مٔلکَس سۭتۍ۔ اَتھ چھُ تَنَن واریاہ۔ بہٕ ما وَنَے وۄنۍ تَنَن؟ مےٚ تھوٚو سَہَن پَتھرٕے۔ کیٛاہ؟ تَنَن وَنہٕ نہٕ بہٕ کینٛہہ۔ تہٕ لہذا کٔرِتھ یہِ درٛاے وۄنۍ ناظمَس ہُنٛد گَرٕ، نوش لَبہِ ہُنٛد موج۔ دوٚپنَکھ، ہَتَے، سُہ شخص ما وٲژاو یور، سُہ عجب مٔلِک ما وٲژاو یور؟ یِمو دوٚپُس، اَوا، سُہ ووت۔ کیٛاہ؟ اَوا، سُہ ووت۔ سُہ ووت۔ دوٚپنَکھ، ہسا کٔرِو وۄنۍ صحیح، لہذا کٔرِتھ نوش لَب تہِ چھِ پھیرنہٕ واپس کینٛہہ۔ بہرحال دوٚپنَس، سۄ کٔمی أنۍ وۄنۍ، پَتہٕ کیٛاہ دٔلیٖل گٔیَس، یِتھ کٔنۍ دٔلیٖل؟ دوٚپنَس، أمِس دِژاو مےٚ پھۄکھ، تٔمِس بَنے ہٲر، سۄ أنۍ مےٚ جوانَن أکۍ، تٔمِس چھُ ناو موسم شاہ۔ عجب مٔلِک چھُ بوزان، یِم چھِنہ أمِس چھُ دۄدٕ بوے۔ دوٚپُن، او، سَمیو یہِ موسم شاہ تہِ، عجب مٔلِک تہِ۔ کٔژ گٔے؟ زٕ۔ زٕ۔ بیٚیہِ کُس چھُ؟ راسِک۔ راسِک۔ سَمے نا یِم ترٛےٚ دۄدٕ بارٕنۍ؟ آ۔ ہُم کٕم، کُس کُس چھُ؟ ناظمَس، مَسناز چھَنہ تِم تہِ بیٚننہِ زٕ۔ تہٕ الگ کۄس چھِ؟ نوش لَب۔ تہٕ جناب محترم، سَمے یِم ییٚتہِ ترٛےٚ، ہُتہِ تہِ سَمے یِم ترٛےٚ۔ لہذا کٔرِتھ ہُم آے وۄنۍ یِمن، دوٚپُکھ، ہے نا، تُہۍ بٔنِو گوٚبرٕ مٲلۍ، تُہۍ یِیِو وۄنۍ تہٕ لہذا کٔرِتھ وۄنۍ نِمو خانٛدرٕے کٔرِتھ تہٕ کوٚرُکھ یِمن حق نِکٲحی، بوٗزتھا؟ تہٕ لہذا کٔرِتھ ییٚلہِ حق نِکٲحی کٔرِکھ تہٕ اَتہِ وۄنۍ دوٚپُکھ، ہُم چھَنہ اَتہِ ناظمَس تہٕ مَسناز، یہِ أمۍ چھُنہ وعدٕ کوٚرمُت یِمن، تُہۍ چھو مےٚ بیٚنہِ۔ دوٚپنَکھ، نہ، وۄنۍ گٔیِو تُہۍ تہِ سٲنِس شہرَس منٛز۔ ژٕ گٔیَکھ موسم شاہَس، ترٛٲوٕن زِٹھ اَکھ۔ تہٕ ہۄکھ گٔے، ناظمَس گٔے راسِکَس۔ سُہ اوس کوٗنٛس اَکھ۔ اَنٮ۪کھ بارنیو ترٛیٚیو پٔری ترٛےٚ۔ کیٛاہ؟ اَنٮ۪کھ بارنیو ترٛیٚیو پٔری ترٛےٚ۔ اَسان تہٕ گِنٛدان وٲتۍ بیٚیہِ پنٛنِس شہرَس منٛز۔ بوٗزتھا؟ تِم گٔے تور تہٕ أسۍ آیہِ۔